السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أمِس قٲتلس گژھِ پھٲسۍ یِنۍ، ییٚمۍ أمِس بیٚنہِ ہُنٛد قتل کوٚر، ژھُنُن أکِس ماجہِ تاوَن۔ کتہِ زرِ سُہ مول، کتہِ لَسہِ سۄ موج منٛز یتھ جہانس۔ اکھ گوٚو پننہِ قضا مرُن، بیٛاکھ یِتھ کٔنۍ یُن بے رحمی سان قتل کرنہٕ۔ یہِ چھِ افسوسٕچ کتھ پوٗرٕ کشمیر خٲطرٕ۔ پھانسی دو! قاتل کو پھانسی دو! قاتل کو پھانسی دو! قاتل کو پھانسی دو! قاتل کو پھانسی دو! علی محمد گنایی حظ چھُ مےٚ ناو۔ علی محمد گنایی صٲب کتہِ روزان؟ ییٚتہِ حظ کٔژپُرنہِ منٛز۔ کٔژپُرن۔ کیٛاہ مسلہٕ آو پیش یتھ تُہنٛدِس کٔژپُرنس اندر؟ یہِ حظ اوس، یُس یہِ خضر محمد چھُ مٲلِک یتھ گرس، یِمن اوس راتھ نیاز۔ پتہٕ ٲسۍ یِم لگ بگ 2-2:30 بجن تام بِہتھٕے۔ اہن حظ۔ اتہِ ٲسۍ یِم واریاہ آمٕتۍ شہرٕ پٮ۪ٹھ تہِ۔ یہِ بٔچی حظ درٛاے نٮ۪بر، أمِس درٛاے موج پتہٕ پتہٕ، ییٚتٮ۪تھ چھِ ٲسمٕژ گٲڑۍ۔ تہٕ گاڑِ وٲلۍ بٔر یہِ گاڑِ لٔڑکی، ہُہ حظ أمِس بۄن والان، أمۍ پھِر گٲڑۍ تہٕ ژھٕنِن ہُہ مٲرِتھ۔ لٔڑکی تُجِن تہٕ نِیَن۔ لٔڑکی ہٕنٛز موج ژھٕنِن مٲرِتھ۔ اہن حظ، لٔڑکی۔ عمر کیٛاہ ٲس أمِس، یۄس یہِ أمۍ سٕنٛز ڈیتھ سپٕز؟ کم سے کم حظ 30-38 ؤری چھِ حظ یہِ۔ 30-38۔ اہن حظ۔ یعنی کہِ یہِ چھِ پانہٕ ینٛگ ٲسمٕژ۔ لۄکٕٹ حظ، لۄکٕٹ، زٕے بچہِ۔ زٕے بچہِ حظ وٕنہِ۔ یۄس یہِ بٔچی ٲس اقصیٰ، أمِس کۭژاہ وٲنٛس؟ أمِس حظ چھِ لگ بگ 14-15 ؤری چھِ۔ پتہٕ کِتھ کٔنۍ لٔج تۄہہِ حضرت پتہ صُبحٕچ لٹہِ زِ یِتھ کٔنۍ یِمو حظ دِژ پتہٕ کرٛٮ۪کھ کالے حظ، سمے أسۍ تہِ پتہٕ ییٚتٮ۪تھ۔ تَمی ساتہٕ 3 بجہِ۔ مگر یہِ گٲڑۍ ژٔج ییٚتہِ پیٚٹھۍ کِنۍ یپٲرۍ۔ پُلیٖسُک کیٛاہ روٗد رول اتھ منٛز؟ پُلیٖسُک روٗد فی الحال رول اصل۔ پُلیٖس حظ روٗد اصل رول۔ پُلیٖس کٔژِ بجہِ ووت یوٚتھنس پوینٹس پٮ۪ٹھ؟ لگ بگ حظ ووت 3، 3:30 پتہٕ پُلیٖس تہِ۔ یِمو وُچھ خان صٲبنہِ، یور تہِ ووت پُلیٖس تہٕ سۭتۍ تہِ چھُس پُلیٖس۔ أمِس ٲس آن سپاٹ ڈیتھ گٔمٕژ کِنہٕ وَتہِ منٛز گٔمٕژ؟ نہ حظ، سۄ گٔے ییٚتہِ چھِ کم لگ بگ چھِ یہِ ڈیتھ گٔمٕژ۔ ٹٲٹھۍ صٲب، اَسہِ ؤنۍ تو، تۄہہِ چھا باسان زِ کٲنٛسہِ پٮ۪ٹھ چھا تۄہہِ شک زِ کانٛہہ نفر یُس تُہۍ زٲنِوُن، أمی نفرن کوٚر یہِ؟ نہ حظ، اَسہِ نہ چھُنہٕ یِتھ کٔنۍ، ییٚتہِ کیٛاہ ہٮ۪کو ؤنِتھ، اَسہِ چھُنہٕ شک ییٚتہِ۔ اَمہِ برٛونٛہہ کٲنٛسہِ وُچھمُت یہِ لٔڑکہٕ یا؟ نہ حظ، یِم ٲسۍ آسان شہرٕ، یُس میون ہیہَر باب چھُ، یہِ چھُ وازٕ کٲم، بوٚڑ بارٕ وازٕ سرینگر ڈیرَس۔ یِم بَچہِ تہِ آسان ٲسۍ توٗرۍ تہٕ أسۍ ہٮ۪کو نہٕ گامہٕ وٲلۍ ؤنِتھ کِہیٖنۍ۔ کیٛاہ رٲبطہٕ اوس، کَپٲرۍ اوس۔ جناب، اَسہِ ؤنۍ تو، یۄس یہِ بٔچی چھےٚ، یۄس یہِ کوٗر چھےٚ، یۄس یہِ یعنی کِڈنیپ آیہِ کرنہٕ، أمۍ سٕنٛدۍ تِم فرینڈ سرکل یا أمۍ سٕنٛدِس سرکلس منٛز کانٛہہ تیُتھ دوس، کانٛہہ تِژھ وٮ۪س، ییٚمِس پتہ چھےٚ زِ یہِ بٔچی کس سۭتۍ ٲس کنٹیکٹس منٛز، یہِ بٔچی کمن کمن سۭتۍ ٲس پکان، وۄتھان، بیٚہوان، أمِس کمن سۭتۍ اوس رٲبطہٕ، کیٛاہ تِمن نِش کٔروا تۄہہِ کینٛہہ زاننٕچ کوٗشِش؟ نہ، نہ، وُنہِ چھُنہٕ اَسہِ یہِ ٹوٹل زاننٕچ گژھان کوٗشِش، کیٛازِ کہِ یہِ ٲس آسان سرینگرٕ یہِ بٔچی زیادٕ، ییٚتہِ ٲس نہٕ یہِ آسان یَتھ گامَس منٛز۔ سرینگرٕ کیٛاہ ٲس کران؟ یہِ ٲس تَتہِ درس گژھان، پڑھاے کران۔ مٲلِس سۭتۍ ٲس آسان توٗرۍ، أمِس چھُ مول تہِ توٗرۍ آسان، یہِ تہِ ٲس آسان توٗرۍ۔ اچھا۔ وُنہِ چھِنہٕ اَسہِ گژھان اَمِچ زانکٲری برابر کِہیٖنۍ۔ أسۍ چھِ یی وَنان کہِ اگر اَتھ منٛز بیٚیہِ تہِ ہیٚکہِ مُلوث، چاہے سُہ نزدیٖک ٲسِن، ہمساے کوٗر ٲسِن، کانٛہہ تہِ ٲسِن یا لٔڑکہٕ ٲسِن، اَتھ منٛز اگر کانٛہہ مُلوث گژھِ، تٔمِس گژھِ قٲتلہٕ سٕنٛدِ کھۄتہٕ یُن سزا دِنہٕ۔ کیٛازِ یِتھ پٲٹھۍ چھُ سون ماحول بِگڑان، آز کَرٕ بہٕ أکۍ سٕنٛزِ کورِ، پَگاہ کَرَن میٛانہِ کورِ، یِتھ پٲٹھۍ گوٚو اَسہِ یورُک علاقَے خراب۔ یہِ چھُ گۄڈٕنِچ لَٹہِ اَسہِ یہِ واقعہ گوٚمُت یَتھ علاقَس منٛز۔ کیٛاہ روزِ تُہٕنٛدِ طرفہٕ وٕنکیٚنَس ایڈمنسٹریشنَس رِکویسٹ؟ بس سٲنۍ چھِ اَکوے رِکویسٹ ایڈمنسٹریشنَس، قٲتِل کٔرِن گِرفتار، أمۍ سٕنٛدِ خٲطرٕ چھےٚ پھٲسۍ۔ باقٕے قاتل کو پھانسی دو! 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 قاتل کو۔ پتے أمۍ چھُ ہیوٚتمُت أہٕنٛدِس مٲلِس تہِ ٹاس کَڑُن، مگر مول ووٚن چھُ بچومُت، ہُمۍ چھِ أمِس ترٛیٚیہِ لَٹہِ گٲڑۍ کھٲڑمٕژ پیٚٹھۍ، أمۍ مٲر یہِ موقعسٕے پٮ۪ٹھ۔ اس کے لیے صرف پھانسی ہونا چاہیے، باقی کچھ نہیں۔ یۄس یہِ گُلشنہ بانو چھےٚ، یہِ چھےٚ مےٚ ہمساے حظ، خاص ہمساے۔ گُلشنہ بانو، یۄس لڑکی، یۄس مَیہِ، اچھا، یۄس لڑکی مَیہِ۔ أمِس چھُ فادر بسان ییٚتہِ کٕسپٕرنِس منٛز، بیٚکِس محلس منٛز حظ۔ یِمن اوس راتھ نیاز، یِم ٲسۍ راتھ ؤتھمٕتۍ سالس یور حظ۔ صُبحس 5 بجے بوٗز اَسہِ یِتھ کٔنٮ۪تھ چھُ مسلہٕ۔ پتہٕ ییٚلہِ بہٕ یوٚتنَس آس، أمِس چھُم گوٚمُت مسلہٕ۔ لڑکی چھےٚ کٔرمٕژ أمِس اغوا۔ سۄ چھےٚ 12-13 ؤرِش لڑکی۔ یہِ لڑکی چھےٚ ییٚتٮ۪ن ژھٕنمٕژ گاڑِ تَل، ییٚتہِ پٮ۪ٹھ چھےٚ نِمٕژ تور تام کھکھرِ۔ تَتہِ ژھٕننَس رِوٲرٕس کھٲجمٕژ بیٚیہِ واپس گٲڑۍ پیٚٹھۍ۔ اَتھ وَنو نہٕ أسۍ ایٚکسِڈنٹ ویٚکسِڈنٹ کینٛہہ، یہِ چھُ قتل۔ ٹھیٖک۔ تہٕ اس لیے چھِ أسۍ گُزٲرِش کران ایڈمنسٹریشن سٲرسٕے، مہربٲنی تہٕ مہربٲنی کٔرِتھ سٲنِس علاقس خٲطرٕ یَتھ کٔرِو انصاف۔ آز 3 بجہِ بٲگۍ آو یہِ مسلہٕ پیش۔ یہِ چھُ 2 بٔجِتھ تہٕ CC footage درٛاے 2 بٔجِتھ تہٕ 15 مِنٹ حظ۔ مگر CC فُٹیجَس پٮ۪ٹھ چھِ گٲڑۍ ہاوان سوِفٹ گٲڑۍ، مگر نمبر چھُنہٕ ٹرٛیس گژھان وُنہِ پُلیٖسَس، پُلیٖس چھُ کران کاروٲیی، مگر نمبر چھُنہٕ ٹرٛیس وُنہِ گژھان حظ یِمن کِہیٖنۍ۔ اس لیے چھِ أسۍ سارنٕے گُزٲرِش کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ ویٖڈیو تہِ کٔرِو شیئر، سٲری وٕچھِو اَسہِ مہربٲنی کٔرِتھ یہِ گٲڑۍ، یہِ معاملہٕ چھُ کیٛاہ معاملہٕ یہِ۔ شُکریہ۔ یہاں پر دل دہلا دینے والا واقعہ پیش آیا، کیا کہیں گے اس کے حوالے سے؟ ہاں، وَن کٲشِر پٲٹھۍ، کیٛاہ گوٚو، کیٛاہ دٔلیٖل ٲس؟ جناب، یہِ حظ ٲس اَسہِ کوٗر ییٚتنَس، یہِ لٔڑکہٕ آو، أمِس ووٚتھمُت چھُ کیٛاہ تام، یہِ ہسا یہِ، کٲشِر پٲٹھۍ 10 بجہِ پٮ۪ٹھَے یَپٲرۍ گشتہٕ کران۔ پَتہٕ چھِ یہِ گٲڑۍ ہٮ۪تھ آمٕژ، پَتہٕ چھِ یہِ کوٗر شۄنٛجمٕژ اَتھ أنٛدرٕ کَنہِ، أمِس چھِ ٲسمٕژ موج حظ۔